السلام علیکم پیارے بچو، أسۍ ٲسۍ پران چنار سبق، تُہۍ چھِو پران ترٛیمہِ جمٲژ بچو، ترٛیمہِ ہُنٛد جمٲژ ہُنٛد اردوٗ کِتابہِ ہُنٛد سبق چنار، تہٕ اَسہِ پَرے یوٚتانٮ۪تھ یہِ صف مۄکلایے اَسہِ پٔرِتھ شَباش، آز پَرو أسۍ بَچو ییٚمہِ جایہِ پٮ۪ٹھ برٛونٛہہ کُن، ییٚمہِ جایہِ پٮ۪ٹھ برٛونٛہہ کُن چھِ دَپان کشمیٖر مےٚ چنار کے کئی بڑے بڑے باغ ہیں، حضرت بل کے قریب چنار کا ایک بہت بڑا باغ ہیں، اسے نسیم باغ کہتے ہیں، یہ مغل شہنشاہ شاہی جہاں نے لگوایا تھا، نشاط شالیمار اور ہارون میں بھی چنار کے بڑے بڑے درخت ہیں، ڈل کے بیچ میں ایک چھوٹا سا فارق ہے، اس فارق کے چار کونوں پر چنار کے چار درخت ہیں، اسے چار چناری کہتے ہیں۔ اَسہِ پَرے اَسہِ چنارَس مُتعلِق بَچو، تہٕ اَسہِ وَنے اَسہِ چنار یُس چھُ، یہِ چھُ کٔشیٖرِ ہُنٛد اَکھ بوٚڑ بار درخت، اَکھ کُل اَکھ، یَتھ أسۍ وَنان چھِ کٲشِر پٲٹھۍ بونۍ چھِ أسۍ وَنان، اَمِکۍ یِم شاخ چھِ آسان، اَمِکۍ یِم ہر چھِ آسان، یہِ چھِ تِم چھِ آسان واریاہ بَجہِ ہر چھِ آسان، اَتھ شاخ چھِ آسان، اَتھ پَن ؤتھٕر یِم چھِ اَمِکۍ چھِ، تِم چھِ آسان واریاہ بٔڑۍ چھِ آسان، اَمیُک یُس گۄڈ چھُ آسان سُہ چھُ آسان واریاہ موٚٹ چھُ آسان، تہٕ اَمیُک سایہِ یُس چھُ آسان سُہ چھُ آسان واریاہَس تانۍ آسان پھٔہلیومُت، واریاہَس تانۍ چھِ دِوان یہِ پَنُن سایہِ تہٕ شاباش۔ تہٕ آز وٕچھو أسۍ اَمیُک اَمہِ جایہِ پٮ۪ٹھ برٛونٛہہ کُن، آز کیٛاہ دَپان کشمیٖر مےٚ چنار کے کٔہی بَڑے درخت، دَپان بَچو کٔشیٖرِ منٛز چھُ، یعنی سانہِ یَتھ کٔشیٖرِ منٛز ییٚتہِ أسۍ روزان چھِ، ییٚتہِ چھِ چنار، اَمہِ کُلِکۍ چنار کُلِکۍ چھِ واریاہ بٔڑۍ بٔڑۍ باغ، اَکھ گٔے کُلۍ، دَپان اَمِکۍ واریاہ واریاہ باغ چھِ، باغ گوٚو مطلب ییٚتہِ واریاہ یِم کُلۍ چھِ یَتھ باغَس منٛز آسان چھِ، یِتھ کٔنۍ اَسہِ گَرِ چھِ آسان باغ، چھِ اَسہِ اَمبٕرۍ باغ چھِ آسان، یَتھ منٛز واریاہ اَمبٕرۍ کُلۍ چھِ آسان، ہَتھ زٕ ہَتھ ترٛےٚ ہَتھ پانٛژھ ہَتھ شیٹھ، واریاہ اَمبٕرۍ کُلۍ چھِ آسان، تَتھ چھِ أسۍ وَنان أسۍ باغ اَکھ چھِ آسان اَسہِ، واریاہ کُلۍ چھِ آسان تَتھ، یِتھَے کٔنۍ دَپان کٔشیٖرِ منٛز چھِ چنارٕکۍ واریاہ بٔڑۍ بٔڑۍ باغ، دَپان حضرت بل کے قریٖب چنار کا ایک بہت بڑا باغ ہے، دَپان حضرت بل، ییٚتہِ أسۍ یَتھ أسۍ درگاہ چھِ أسۍ وَنان، دَپان درگاہ حضرت بل نزدیٖک چھِ اَکھ واریاہ بوٚڑ باغ اَکھ، اَمیُک چنارُک اَکھ بوٚڑ بار باغ اَکھ چھُ، دَپان یَتھ وَنان چھِ أسۍ اَتھ، تَتھ چھِ أسۍ وَنان حُسے نسیٖم باغ کہتے ہیں، دَپان بَچو تَتھ چھِ أسۍ وَنان نسیٖم باغ، کیٛاہ چھِ وَنان بَچو، نسیٖم باغ چھِ تَتھ ناو، یہِ مۄغل شہنشاہ شاہ جہاں نے لگوایا تھا، دَپان یہِ اوس لگومُت مۄغل بادشاہ یُس یہِ شاہ جہاں اوس، دَپان یہِ اوس تٔمۍ لگومُت پنٛنِس دورَس منٛز، پنٛنِس وقتَس منٛز برٛونٛہہ کالہِ، یہِ باغ یُس بنومُت اوس، یُس لگومُت اوس، کُس باغ، نسیٖم باغ یَتھ أسۍ وَنان چھِ، دَپان بَچو نِشاط یُس چھُ، نُم بَچو نِشاط شالمار اور ہاروَن، دَپان یُس یوٚت تُہۍ بَچو گژھان چھُو اٮ۪کٕسکَرشَن چھُو تُہۍ گژھان، پِکنِک چھُو گژھان تُہۍ، نِشاط چھُو گژھان تُہۍ، شالمور چھُو گژھان تُہۍ، ہٲروَن چھُو گژھان، یِم واریاہ اَصٕل خوٗبصوٗرت جایہِ چھِ، دِلکَش جایہِ چھِ، دَپان تَتہِ چھِ مےٚ بی چِنار کے بَڑے بَڑے درخت، دَپان بَچو شاباش، دَپان تَتہِ تہِ چھُ وٕچھان تُہۍ، تَتہِ تہِ چھِ واریاہ بٔڑۍ بٔڑۍ یِم کُلۍ، کٕمَن ہٕنٛدۍ، چِنارٕکۍ، یِم چِنار یِم کُلۍ چھِ، درخت چھِ، دَپان اَمِکۍ یِم واریاہ بٔڑۍ بٔڑۍ کُلۍ چھِ یِمَن جایَن، نِشاط شالمٲر تہٕ ہٲروَنَس منٛز، ڈَل کے بیٖچ مےٚ ایک چھوٹا سا پارک ہیں، دَپان یُس جھیٖلہِ ڈَل چھُ، شاباش بَچو، یُس أکِو تُہۍ وٕچھان چھُو یہِ کیٛاہ شکلہِ پٮ۪ٹھ چھِ اَتہِ بَنٲیِتھ، دَپان یُس جھیٖلہِ ڈَل چھُ، دَپان تَتہِ چھُ اَکھ بوٚڑ اَکھ ایک چھوٹا سا پارک، دَپان اَکھ لۄکٕٹ پارک اَکھ چھِ تَتہِ، کَتہِ، جھیٖلہِ ڈَلَس منٛز باغ چھِ اَکھ پارک اَکھ چھُ، دَپان اُس پارک کے چار کوٗنو پَر چنار کے چار درخت ہیں، دَپان تَتھ چھِ ژورَن کوٗنٮ۪ن پٮ۪ٹھ، یعنی ژورَن سایڈَن چھِ تَتھ ژور درخت، کَمِکۍ، اَمہِ چنارٕکۍ ژور درخت، کَتہِ، ڈَلَس منٛز باغ، دَپان اُسے چار چِناری کہتے ہیں، شاباش بَچو، دَپان تَتھ چھُکھ تھوٚمُت ناو، تَتھ چھِ وَنان یہِ گٔے چار چِناری، تَتھ پارکہِ کیٛاہ چھِ ناو، چار چِناری، شاباش بَچو، اوٚتانۍ تھوٚو تۄہہِ یاد، اَتہِ پٮ۪ٹھ پَرو أسۍ نٔیِس سبقَس منٛز، تہٕ بِہِو اَدٕ سے، اَسلامُ علیکُم۔